یعنی مٔرِتھ کیٛاہ چھُ أکِس اِنسانَس ساروی کھۄتہٕ گۄڈٕنیُک چیٖز یُس زَن سَڑان چھُ أمِس۔ اَتھ منٛز چھُ اَسہِ یِوان جندب بن عبداللہ رضی اللہ عنہ، تِم چھِ کَران بیان، "إن أول ما ينتن من الإنسان بطنه"۔ گۄڈٕنیُک چیٖز یُس أکِس اِنسان سٕنٛز باڈی اَندَر سَڑان چھِ، سُہ گوٚو أمۍ سٕنٛز یٔڈ۔ یعنی یُتھُے اِنسان مَران چھُ، ایبڈامن چھُ أمۍ سُنٛد گۄڈٕنیُکُے پیرِش گژھان۔ اَمِچ حالت چھِ بدلان، اَتھ چھُ مُشُک وۄتھان، اَتھ چھُ کیٚمۍ مَتان، باقٕے تِم سٲلِم چیٖز یِم أسۍ ہٮ۪کو سَمجھِتھ کہِ پیرِش کِتھ کٔنۍ چھُ گژھان۔ ينتن مطلب کہِ کِتھ کٔنۍ چھُ سَڑان یہِ۔ گۄڈٕنیُک چیٖز چھُ یِہوٚے یُس اِنسانَس باڈی اَندَر سَڑان چھُ۔ پَتہٕ چھُ کَران بیان وۄنۍ کِتھ کٔنۍ، یعنی ہیٚکہِ اَکھ اِنسان، أمۍ سٕنٛز نصیحت کیٛاہ چھِ؟ ییٚلہِ تٔمِس بیان آو کہِ اَسہِ کٔر وصیت، أمۍ کوٚر یِہوٚے چیٖز بیان۔ پَتہٕ ووٚن تٔمۍ، دوٚپُن، یہِ چھُ صحیح بُخاریَس اَندَر اور التحف بالمأثور عن السلفَس اَندَر تہِ چھُ۔ پَتہٕ کوٚر تٔمۍ بیان، "فمن استطاع أن لا يأكل إلا طيبا فليفعل"۔ یُس اِنسان یہِ طاقت تھاوان چھُ کہِ سُہ کھیٚیہِ نہٕ سوائے حلال کِہیٖنۍ، بس تٔمِس پَزِ تہِ کَرُن۔ یعنی أمِس اِنسانَس پَزِ صرف حلال کھیوٚن، أمِس پَزِ نہٕ حرام کھیوٚن کِہیٖنۍ۔ یُس یہِ چیٖز چھُ کہِ أمِس پَزِ حلال کھیوٚن، أمِس پَزِ نہٕ حرام کھیوٚن کِہیٖنۍ۔ حرامَس چھُ واریاہ وَتہٕ، یعنی یہِ چھُ حرام کھٮ۪وان یُس زَن بذاتِ خود حرام آسان چھُ، یا سُہ چیٖز یُس زَن سبب بَنان چھُ بدل کانٛہہ تَتھ حرام، حرام لغیرہ۔ مثال، جمعہ دۄہ اگر اذان گژھان چھِ، اَتھ دوران یُس یہِ پَنُن مال کھٮ۪وان چھُ پنٛنِس دُکانَس پٮ۪ٹھ، یہِ تہِ چھُ حرام۔ یِتھَے کٔنۍ رِشوت کھیٚنۍ، یہِ تہِ چھُ حرام۔ یا یِتھَے کٔنۍ مُختٔلِف چیٖز چھِ حرام آسنَس۔ کٲنٛسہِ ہٕنٛز موٚزوٗرۍ وٲژ، سُہ دِژٕن نہٕ موٚزوٗرَس کِہیٖنۍ، سُہ تہِ چھُ حرام۔ سیلری وٲژٕن، سُہ ژٔٹنَس ہنٛگتہٕ منٛگَس منٛز، سُہ تہِ چھُ حرام۔ یا یِتھَے کٔنۍ کٲنٛسہِ دیُتُن قرضہٕ، تٔمۍ قرضہٕ کھیوٚو پَتہٕ تٔمۍ، سُہ تہِ چھُ حرام۔ یِتھَے کٔنۍ گپلہٕ کوٚرُن کٲنٛسہِ، سُہ تہِ چھُ حرام۔ یا یِتھَے کٔنۍ مُختٔلِف طریٖقَس اَندَر ژوٗر کٔرٕن، کامہِ اَندَر کٲم کٔرٕن نہٕ کِہیٖنۍ، سُہ تِتھ کٔنۍ کھیوٚن حرامُک، یا باقٕے باقٕے دھوکہٕ دِتِن، دھوکہٕ دِتھ کوٚرُن حرام، بِزنِس اَندَر کوٚرُن گپلہٕ، سُہ کوٚرُن حرام، میونُن تولُن کَم وغیرہ یِتھ کٔنۍ، سُہ کوٚرُن حرام۔ گوٚو بیان چھُ کَران کہِ یُس اِنسان یہِ طاقت تھاوان چھُ کہِ سُہ کھیٚیہِ ہے حلال، تٔمِس پَزِ گۄڈٕنٮ۪تھ کھیوٚن حلال، تٔمِس پَزِ پاک کھیوٚن۔ گوٚو پاک چھُ سُہ یُس زَن حلال آسہِ۔ پَتہٕ چھُ کَران بیان دوٚیِم چیٖز، "ومن استطاع أن لا يحال بينه وبين الجنة"، اور یُس شخص یہِ طاقت تھاوان چھُ کہِ أمِس درمیان تہٕ جنتَس درمیان گٔژھ نہٕ رُکاوٹ بَنٕنۍ۔ کیٛاہ گٔژھ نہٕ رُکاوٹ بَنٕنۍ؟ بیان کَران، "بملء كفه من دم"، کہِ أکِس، یعنی اَتھٕ مۄچھِ برابر تہِ گوٚژھ نہٕ آسُن أمۍ خوٗن بہومُت کٲنٛسہِ ہُنٛد۔ یعنی بملء كفه، اَتھ چھِ وَنان چُلوٗ بَر۔ چُلوٗ بَر مطلب گوٚو، یعنی معموٗلی آب۔ مۄچھِ اَندَر کوٗتاہ آب واتہِ، تی چھُ کَران بیان کہِ مۄچھِ اَندَر یوٗتاہ آب واتہِ، یوٗتاہ آب تہِ گوٚژھ نہٕ، یعنی یوٗتاہ خوٗن تہِ گوٚژھ نہٕ آسُن أمۍ بہومُت کٲنٛسہِ ہُنٛد۔ یُس یہِ طاقت تھاوان چھُ کہِ یہِ بچایہِ پَنُن پان، یعنی أمِس یہِ کیپیسٹی چھِ، یہِ بچاوان پَنُن پان اَمہِ نِش کہِ أمۍ آسہِ نہٕ، یعنی کہِ أمۍ کَرِ واریاہ قتل، بلکہِ یوٗتاہ خوٗن تہِ گوٚژھ نہٕ آسُن أمۍ کوٚرمُت کِہیٖنۍ، کیٛازِ یہِ بَنہِ أمِس درمیان رُکاوٹ جنتَس تہٕ أمِس۔ تَوَے چھِ کَران بیان، یُس یہِ طاقت تھاوان چھِ پانَس درمیان تہٕ جنتَس درمیان یۄس رُکاوٹ چھِ أمِس، سۄ رُکاوٹ چھِ یِہوٚے کہِ اگر أمۍ خوٗن آسہِ کوٚرمُت، اگرچہِ یُتُے تہِ کوٚرمُت آسن، یعنی بملء كفه من دم أهراقه، اگر أمۍ خوٗن بہومُت آسہِ کٲنٛسہِ، فليفعل، یہِ کٔرِن تہِ۔ یعنی یہِ بچٲیِن پَنُن پان، یِم کٔرِن کٲنٛسہِ ہُنٛد خوٗن، اگرچہِ سُہ یہِ نہٕ کہِ زٕ مٲرِن، ترٛےٚ مٲرِن، واریاہ قتل کوٚرُن، بلکہِ معموٗلی خوٗن تہِ گوٚژھ نہٕ آسُن أمۍ کٲنٛسہِ ہُنٛد بہومُت۔ گوٚو، یَتھ اَندَر چھُ زبردست وصیت کَران اَسہِ عبداللہ رضی اللہ عنہ۔ وٕچھِو تُہۍ، دُنیاہَس منٛز چھُ وٕنکیٚنَن مال کِسٕے بارَس اَندَر، اِنسان چھُ دۄہ راتھ مال کَران اختیار، پَتہٕ چھُ أمِس اَتھ مالَس اَندَر حرام طریٖقَس اَندَر یِوان، یہِ چھُنہٕ کلیور بیٚہوان کِہیٖنۍ، یہِ چھُنہٕ پنٛنِس مالَس کُن دھیان دِوان کِہیٖنۍ کہِ حرام طریٖقہٕ کیٛاہ چھُ، حلال طریٖقہٕ کیٛاہ چھُ، پاک مال کُس چھُ، ناپاک مال کُس چھُ۔ بیان کَران گۄڈٕنیُک چیٖز، "إن أول ما ينتن من الإنسان بطنه"، گۄڈٕنیُک چیٖز یُس زَن أمِس سَڑان چھُ قبرِ اَندَر صُبحن، یَتھ مُشُک وۄتھِ، یُس خراب گژھِ، سُہ چھِ أمۍ سٕنٛز یٔڈ۔ یا اِنسانَس چھِ زبردست، یعنی واقعی چھُ یَتھ اَندَر اَکھ رونٛگَٹھ أکِس اِنسانَس کھڑا گژھان کہِ کِتھ کٔنۍ چھُ صحابی جندب رضی اللہ عنہ اَسہِ وصیت کران۔ یِتھَے کٔنۍ خوٗن بہاوُن، یہِ تہِ چھُ گوٚمُت دُنیاہَس اَندَر عام وٕنکیٚن اور اَمیُک چھُنہٕ کانٛہہ کِیَر گژھان کِہیٖنۍ۔ ایز اے مُسلِم وٕچھِو تُہۍ، مُسلمان ٲسِتھ أمِس اِنسانَس چھُ یِم دۄنوٕنی چیٖزَن کُن، as wealth, he is gaining wealth, he is، یعنی سُہ چھُ کَران، he is obtaining the resources of wealth، یعنی رِسورس، سٲرسٕے میٹیٖریل رِسورس، ویلتھ، باقٕے دولت چھُ کَران یہِ اختیار، باقٕے چیٖز چھِ کَران اختیار اِنسان، اَتھ منٛز چھُنہٕ کانٛہہ پرابلم أمِس، مگر یہِ گژھِ آسُن یَتھ اَندَر کلیئر۔ کلیئر گژھِ آسُن یَتھ اَندَر، میٲنِس گَرَس منٛز کیٛاہ چھُ واتان، میانہِ بِزنِس اَندَر کیٛاہ چھُ یِوان، میٲنۍ ؤرک کٔژ گھنٹہٕ چھِ گژھان، بہٕ کوٗتاہ چھُس کھٮ۪وان تَتھ اَندَر، کٕمَن وقتَن اَندَر چھُنہٕ مےٚ کَماوُن کِہیٖنۍ، کَتھ وقتَس اَندَر چھُ مےٚ کَماوُن، کۄس کٲم چھِ مےٚ کَرٕنۍ، کۄس چھِنہٕ مےٚ کَرٕنۍ کِہیٖنۍ، مُختٔلِف چیٖز۔ وٕنکیٚن چھِ بعض لوٗکھ، تِمَن چھِ وَنان، مِثال، أمِس چھُ اَصٕل گُزارٕ گَرِ، پَتہٕ چھِس وَنان، ہے، مہ کَر بینکٕچ نوکری کِہیٖنۍ، یہِ چھُ زبردست پریشان گژھان، دَپان، ہے، نہ، یہِ کیٛاہ، مطلب، دیٖن کَتہِ چھُ یِتھ کٔنۍ سخت؟ نہ، چیٖز چھُ اِنسانَس یِہوٚے تھاوُن یاد، اِنسانَس کُس چیٖز نرمایہِ دِل؟ سُہ گوٚو یِہوٚے، ییٚلہِ أمِس یاد پیٚیہِ، صُبحن چھُ قبرِ اندر مےٚ واتُن، یتھ مےٚ گۄڈٕنیتھ مُشُک وۄتھِ تتہِ، یتھ گۄڈٕنیتھ پھکھ وۄتھِ، یُس گۄڈٕنیُک چیٖز یعنی سڑِ تتہِ، ینتن گوٚو مُراد تی، یُس زن سڑان چھُ، گۄڈٕنیُک چیٖز یُس زن سڑِ تتہِ، سۄ آسہِ انسان سٕنٛز یٔڈ۔ دُنیا چھُ بران یہِ مالہٕ سۭتۍ، گژھِ صُبحن آسہِ أمِس انسانس، یعنی امیُک جواب دیُن۔ اللہ سبحانہ و تعالیٰ ہس منٛگو، اللہ تعالیٰ دِیِن اسہِ ہمیشہِ یعنی صحیح پاک حلال مال کھٮ۪نُک توفیق اور حرام نِش بچٲیِن اسہِ اللہ سبحانہ و تعالیٰ۔ یہِ ٲس بیٛاکھ وصیت اکھ اسہِ زبردست، یۄس اسہِ اتھ اندر یِوان چھِ کرنہٕ، یتھ اندر حقوق العبادن ہُنٛد چھُ یِوان جمع کرنہٕ اسہِ۔ بیٚیہِ پانس دولت یۄس زن چھُ، یتھ خٲطرٕ دۄہ تہٕ راتھ انسان کران چھُ سورُے کینٛہہ، یِتھے کٔنۍ چھُ پران تہِ لۄکٹہِ پٮ۪ٹھے اکھ انسان، پتہٕ چھُ أمِس ماینڈ سیٹ آسان کہِ بہٕ کماو دولت، مگر گۄڈٕنیتھ گژھِ آسُن أمِس کنسپٹ کلیئر کہِ مےٚ گژھِ دولت آسٕنۍ صاف، پاک، حلال، طیب۔ أقول قولي هذا، أستغفر لي ولكم ولسائر المسلمين من كل ذنب. السلام عليكم.